السلام علیکم my dear students. آز پرو أسۍ the بُکٕکۍ کوسچن۔ تُہۍ تھٲیِو خیال۔ گۄڈٕنیُک کوسچن چھُ، Who is I referred to in the poem؟ پویمہِ منٛز کُس چھُ I؟ یُس یہِ پویم اَسہِ the book پٔر، I یُس یہِ کٔمِس کُن چھُ ریفر؟ I کُس چھُ اَتھ منٛز؟ اَسہِ پٔر poem, I refers to the brook in the poem. اَسہِ چھِ پَیی یُس یہِ جٔرنی اَسہِ چھِ وَنان، یہِ جٔرنی چھِ أسۍ وَنان اَکھ برُک، نٔدی۔ گوٚو یۄس یہِ I چھُ، یہِ چھِ اَکھ برُک، یعنی کہِ نٔدی۔ Trace the journey of the brook. تُہۍ ؤنِو سا، یُس یہِ سفر چھِ اَسہِ وَنان، یہِ جٔرنی پَنُن، تُہۍ ؤنِو سا اُہُنٛد سفر، ؤنِو سا کَپٲرۍ کیٛاہ چھِ یہِ کَران۔ The journey of the brook is musical and melodious. دَپان، یۄس یہِ برُکٕچ یہِ اَکھ جٔرنی چھِ، یہِ چھِ میوٗزِکل، چھُنہ؟ اَتھ منٛز چھُ یہِ چھُ بَڑٕ سکوٗن اَسہِ یِوان، ییٚلہِ بوزان چھِ اَمِچ آواز، یہِ چھُ بَڑٕ آسان۔ دَپان، یُس یہِ جٔرنی چھِ، یہِ چھِ بَڑٕ میوٗزِکل، میلوڈِیَس، بیٚیہِ چھِ میٖٹھ میٖٹھ آواز چھِ أمِس آسان۔ It flows through passes and pastures. دَپان، یہِ چھِ واریاہو وَتو کِنۍ، زٔمیٖنو کِنۍ نیران۔ It chatters over stony ways. پَتہٕ چھِ یہِ کَتھٕ کَران کَران، کَتھٕ کَران مطلب گوٚو ٹاسراے کَران کَران چھِ یہِ تِمو، یِم سٹونی ویز چھِ آسان، پتھریٖلے رَستہٕ، تَپٲرۍ چھِ نیران۔ It winds about and in and out. پَتہٕ چھِ یہِ بَلہٕ کھاتے چَلان، مٔنٛزۍ اَندَر، مٔنٛزۍ نٮ۪بَر، مٔنٛزۍ چھِ یہِ تھوڑا اَندَر کُن یِوان، اَکہِ پہاڑٕ کِنۍ پَتہٕ بیٚیہِ پہاڑٕ کِنۍ نیران، پَتہٕ اَندَر نٮ۪بَر۔ گوٚو یہِ چھُ یِمو کَنیو کِنۍ پَنُن یُس یہِ وَتھ چھِ تَپٲرۍ چھِ یہِ کَڑان۔ It does not die. اَسہِ چھِ پَیی یہِ چھِ کیٛاہ، یۄس یہِ نٔدی چھِ، برُک چھِ، یہِ چھِ اِممارٹل، یۄس نہٕ مَران چھِ کینٛہہ۔ It makes trees bloom and birds survive on these trees. دَپان، it makes trees bloom، دَپان، یِم کُلۍ چھِ، یِم چھِ اَمہِ سۭتۍ بلوٗم گژھان، کھِلان۔ Birds survive on these trees، بٲڈ چھِ کیٛاہ کران؟ سٔروایِو یِمن کُلٮ۪ن پٮ۪ٹھ۔ فاینٔلی لاسٹَس کیٛاہ چھِ یہِ کران؟ It merges into the water، یہِ چھِ کَتھ سۭتۍ گژھان؟ یہِ چھِ لاسٹَس أکِس دٔریاوَس سۭتۍ میلان۔ Explain the following lines. یِم لاینہٕ کٔرِو سا explain. For men may come and men may go, but I go on forever. مٔہنی چھِ یِوان، مٔہنی چھِ گژھان، بٹ بہٕ ہسا چھَس ہمیشہِ خٲطرٕ روزن واجِنۍ۔ اَمیُک مطلب کیٛاہ گوٚو؟ In these lines, the brook says، یِم لاینہٕ چھِ وَنان برُک، اَتھ منٛز چھِ یہِ وَنان، the man is mortal، یُس مین چھُ، أمِس چھُ پٮ۪وان یہِ دُنیا، یُس یہِ جٔرنی چھِ، یہِ جٔرنی ییٚلہِ اَکہِ لَٹہِ کُنہِ نَتہٕ کُنہِ موٗمٮ۪نٛٹَس منٛز چھِ أمِس پٮ۪وان یہِ، أمۍ سٕنٛز یہِ جٔرنی ختم گژھان۔ So many people pass by، واریاہ لُکھ چھِ یِوان، and end their journey at some moment، تہٕ پَتہٕ چھِ تِہِنٛز یۄس یہِ سفر چھُ آسان یَتھ دُنیاہَس منٛز، سُہ چھُ کُنہِ موٗمٮ۪نٛٹَس منٛز پَتہٕ ختم گژھان۔ But it is the brook which continues its journey without any end. ییٚتٮ۪ن چھُ مےٚ لیوٚکھمُت برُک، تُہۍ لیکھِو وِدآوُٹ اینی اینٛڈ چھُ اَتٮ۪ن۔ گوٚو، یۄس یہِ برُک چھُ، یہِ چھُ کنٹِنیوٗ پَنُن سفر کران، أمِس چھُنہٕ اینٛڈ آسان کینٛہہ۔ گوٚو، اَمیُک مطلب گوٚو یِہوٚے، men may come, men may go، مٔہنی چھِ یِوان گژھان، تِہُنٛد یُس یِم اِنسان چھِ آسان، تِہُنٛد سفر چھُ گژھان اَکہِ ساتہٕ ختم۔ تہٕ مگر یہِ نٔدی یۄس چھِ، برُک چھِ، أمۍ سُنٛد، یہِ چھِ کنٹِنیوٗ پَنٕنۍ جٔرنی کران۔ Alliteration is the repetition of initial consonant sounds in words. دَپان یۄس یہِ پویِم چھِ the book, اَتھ منٛز یِم ؤرسہٕ چھِ، اَتھ منٛز چھِ گٔمٕژ ایلِٹریشن استعمال۔ ایلِٹریشن مطلب گوٚو اِنِشَل کانسوننٹ ساوُنٛڈ ییٚلہِ نیرِ، ییٚلہِ اِنِشَل کانسوننٹ ساوُنٛڈ نیرِ۔ فار ایٚگزامپٕل، أسۍ وٕچھو، کانسوننٹ چھو تۄہہِ پَیی، کانسوننٹ ساوُنٛڈ تہٕ واوٮ۪ل ساوُنٛڈَس۔ واوٮ۪ل تہٕ کانسوننٹ چھِنہٕ ڈِسکَس کَرنٕچ وٕنکیٚس ضوٚرَتھ کینٛہہ۔ گوٚو اِنِشَل گوٚو گۄڈٕنیُک، ییٚلہِ گۄڈٕنیُک، تُہۍ تھٲیِو ییٚتٮ۪ن نظر، سِلِپ سٕلایِڈ، سِلِپ سٕلایِڈ۔ اَتھ چھِ دۄنوٕنی اِنِشَل یہِ کانسوننٹ ساوُنٛڈ۔ یِتھَے gloom, glance, make, murmur, linger, loiter, steal, slide۔ اوٚتُے تام یہِ آیہِ ببل ژھٕنِو تُہۍ نہٕ۔ گوٚو یِم چھِ سٲری اَتٮ۪ن ایلِٹریشن، اِنِشَل کانسوننٹ ساوُنٛڈٕس۔ تٔتھۍ چھِ وَنان ایلِٹریشن۔ Can the journey of the brook be compared to human life? How? دَپان یۄس تۄہہِ پویِم پٔرٕو، کیٛاہ یۄس یہِ جٔرنی چھِ، سفر چھُ أکِس نٔدی ہُنٛد، کیٛاہ یہِ ہٮ۪کوا سفر أکِس یُس اِنسان سٕنٛز زِندگی سۭتۍ ہٮ۪کوا یہِ کَمپِیَر کٔرِتھ؟ کِتھ کٲٹھۍ کٔرِو تُہۍ؟ اِن دِس پویِم، یَتھ پویمہِ منٛز، the Alfred Tennyson has compared human life with the brook. یُس یہِ ایلفرڈ ٹینیسن چھُ، أمۍ چھِ اِنسان سٕنٛز زِندگی کٔرمٕژ کمپیئر اَتھ برُکَس سۭتۍ، نٔدی سۭتۍ۔ کِتھ کٲٹھۍ؟ A brook flows through many pasture hills, stony ways, barren lands and fallows. دَپان یۄس یہِ نٔدی چھِ، یہِ چھِ نیران واریاہ زٔمیٖن کِنۍ چھِ، پہاڑو کِنۍ چھِ یِوان، یِم پتھریٖلے رستہٕ چھِ آسان، کنیو کِنۍ چھِ پنُن وَتہٕ بناوان، بیرن لینڈ چھِ آسان، بنجر زٔمیٖن چھِ آسان، تَپٲرۍ تَپٲرۍ چھِ نیران پنُن۔ It faces many ups and downs. مٔنٛزۍ چھِ اَپٕز آسان، مٔنٛزۍ ڈاوُن، مٔنٛزۍ چھِ پہاڑ آسان بۄن، مٔنٛزۍ چھِ آسان پہاڑ ہیوٚر، تَپٲرۍ تَپٲرۍ چھِ أمِس چھِ اَپٕز ڈاوُن یِوان۔ ٹُوِسٹٕس ٹٔرنٕز، مٔنٛزۍ چھُس ٹُوِسٹ تہٕ ٹٔرٕن پٮ۪وان، مٔنٛزۍ چھُس یَپہٕ اَکہِ سایڈٕ پٮ۪وان نیرُن، پَتہٕ مٔنٛزۍ سایڈو کِنۍ نیرُن، مٔنٛزۍ اَکہِ کنیو کِنۍ نیرُن، مٔنٛزۍ کنڈیو کِنۍ نیرُن۔ گوٚو أمِس چھِ واریاہ ٹُوِسٹٕس تہٕ turns, till it reaches to a river. کوٚتَس تام؟ برابر یوٚتَس تام یہِ دٔریاوَس نِش چھُ یہِ واتان، and ends its journey. تَتٮ۪ن چھِ أمۍ سٕنٛز جٔرنی گژھان ختم، پَتہٕ چھِ میلان کَتھ سۭتۍ؟ رِورَس سۭتۍ۔ اِن the same manner, اگر أسۍ برابر یِتھَے کٲٹھۍ وٕچھو، human life also passes through such twists and turns. اِنسانَس تہِ چھِ اَتھ زِندگی منٛز آسان ٹٔرنٕز، ٹُوِسٹٕز، اَپٕز ڈاوُنٕز چھِس آسان، اینڈ فاینٔلی میٖٹٕس، تہٕ لاسٹَس چھُ أمِس یہِ سفر مۄکلان اِنسانَس، پَتہٕ چھُ یہِ ڈیتھ گژھان۔ Describe the sound images. Sound image کۄس کۄس چھِ آمٕژ یَتھ پویمہِ منٛز استعمال کرنہٕ؟ I chatter, بہٕ ہسا چھَس کیٛاہ؟ شور کران، چیٹر کران، بِکر، نوک جوک چھَس کران، شارپٕز اینڈ ٹرٛبلٕز، منٛزٕ چھَس بٔڑ آواز کران، منٛزٕ چھَس کم آواز، ببلٕز چھَس کران، and etcetera are the sound. یِم چھِ کینٛہہ ساوُنٛڈ اِمیجٕز اَتھ پویمہِ منٛز استعمال آمٕتۍ کرنہٕ۔ Find the visual images. Visual images گٔے تِم اِمیجٕز یِم أسۍ ہٮ۪کو وٕچھِتھ اَصٕل پٲٹھۍ۔ ساوُنٛڈ اِمیجٕز گٔے یِم أسۍ بوٗزِتھ چھِ ہٮ۪کان، پَتہٕ چھِ أسۍ اِمیجِن کران۔ یِتھَے کٲٹھۍ چھِ وِجوَل یِم أسۍ پویمہِ منٛز استعمال آمٕتۍ کرنہٕ چھِ، ؤنِو سا کۄس کۄس چھِ؟ Visual images used in the poem are coot and heron. کوٗٹ اینڈ ۂرن چھِ زٕ واٹر بٲڈ، یِم أکِس نٔہرِ نِش چھِ، سایڈَس چھِ آسان پَنُن یِمَن گَرٕ آسان۔ گوٚو، یِم چھِ آمٕژ وِجوَل اِمیج۔ تھارپ، یِم تِم وِلیجٕز چھِ، تِم چھِ، بیٚیہِ چھِ فیلو لینڈ چھِ، بنجر زٔمیٖن چھِ اَسہِ آمٕژ، یِم چھِ وِجوَل اِمیج۔ گرٛاوَل چھِ، شِنٛگلی بارٕز، تِم راوُنٛڈ کَنہِ پھٔلۍ کرٛیسٕز، تِم پودے واریاہ، یِم چھِ آسان، یِم چھِ کینٛہہ وِجوَل اِمیجٕز۔ Thank you. یِتھ کٲٹھۍ مۄکلوو اَسہِ بروٗکٕچ کوسچن آنسر تہِ۔ Thank you.